عمر صاحب مےٚ ٲسٕے ژےٚ کَتھ اَکھ وَنٕنۍ. وَن سا. مےٚ وَن تہٕ ژٕ کیٛاہ آسان بٔرِتھ کَرُن خانٛدَر؟ تَو مطلب پَنٕنۍ شوق چھِنہٕ آسان ژےٚ کیٛاہ پَنُن بہٕ گوٚژھُس بَنُن مہارازا تہٕ بیٚیہِ کیٛاہ؟ وٕچھ سا مطلب چٲنۍ گَرِکۍ کیٛاہ یَژھان ژےٚ نِش؟ تِم چھِ یَژھان مےٚ نِش نوش. چون مول کیٛاہ یَژھان؟ سُہ چھِ یَژھان بہٕ گوٚژھُس بٔڑۍ بَب بَنُن بیٚیہِ کیٛاہ؟ تہٕ زِندگی ہُنٛد کُلَس پٮ۪ٹھ کیٛاہ چھِ ژےٚ مقصدا؟ کیٛاہ چھی ژےٚ وَتھ چھِنہ آسان؟ میون مقصد بوز کھٔژٕ، میون مقصد چھُ اَکوے. کیٛاہ؟ سُہ گوٚو خانٛدر کَرُن. مےٚ چھُنا پَنُن مقصد. اچھا بیٚہہ سُے. سیلا ژےٚ چھےٚ پاے؟ نا مےٚ نہ پَیی. ہُنہِ ووٚنُے نہٕ مےٚ پاے کَتہِ ٲسی ژےٚ بے مہاراج کیٛازِ ہوو گُڑِس پٮ۪ٹھ؟ نا پَیی نہ. تٔمِس چھِ دِوان تٔمِس لاسٹ موقعہٕ، بَے اگر ژَلُن چھُے تہٕ ژَل. خۄدا یو مےٚ چھُ بٕڈِ بَبَس پانٛژھِ دۄہہِ خانٛدر. بٕڈِ بَبَس خانٛدر کَرَکھ گَرَس منٛز دۄہَے لَڑایہِ. خۄدا یو ہے وۄتھو دے ژَل ہے تَتھ نیرے فضوٗل آدمی ہے چھُکھ ژٕ وۄتھو دے تَتھ. سہلا ژےٚ چھےٚ پاے؟ نا مےٚ نہ پَیی. لوتا توٚت کَتھ چھِ کھٮ۪وُن ووٚنُے نہٕ مےٚ تہٕ وَن وَن. دُنیاہَس منٛز چھِ ترٛےٚ نَفر اَصٕل. کُس کُس ہہ؟ اَکھ گوس بہٕ یعنی بہٕ. اَصٕل چھُ. اہن. بیٚیہِ گوٚو میٲنِس مٲلِس ماجہِ ہُنٛد نیٚچوٗ یعنی بہٕ. بیٚیہِ گوٚو چون دوس یعنی بہٕ. ژٕ مہ ہے ٹٮ۪نشَن، ژٕ مہ ہے ٹٮ۪نشَن، ژٕ دَپَنَکھ نال وولمُت چھُے ژَلے تَتھ نیرٕ بٲے گوٚو شے اَصٕل ہُہ یہِ. ہے عُمرا ہے مےٚ وَن تا کَتھ اَکھ، پَگاہ چھِنا گِنٛدنہِ گژھُن. ژےٚ کیٛاہ بَہَن روٚٹُتھ چھُٹی سکوٗل پَگاہ؟ ہے مےٚ نہ روٚٹ نہٕ بَہَن، مےٚ ووٚن تٔمِس پَتہٕ رٔشی سَر سا وُلٹہٕ ہٮ۪تھ. کیٛاہ؟ دوٚپمَس ہے اَسہِ چھِ گَرِ تھٔج وانَس آب مۄکلیومُت. مٲلۍ ووٚن دوٚپُن ہے اَتھ لٔگزِ صُبحَس آب تہٕ تٔمۍ ووٚن وَلہٕ ٹھیٖک چھُ. مےٚ وَنتا کَتھ اَکھ، ژےٚ کیٛاہ ہیٚتھا ووٚنُت رٔشی سَرَس ییٚلہِ تَتھ پٔتمِس کوٗنَس ہِش اوسُس وَنان؟ ہے مےٚ ووٚن تٔمِس ہِتھ، ژٕ وٕچھ مےٚ چھےٚ وٕنۍ تھر تھر، مےٚ چھِ دپان مےٚ گژھِ نہٕ رَٹٕنۍ یار. اَہن ژےٚ کیٛاہ ووٚنُت تٔمِس؟ مےٚ دوٚپ تٔمِس اَسہِ چھِ نانۍ ترٛاوُن ڈرٛاپَس، یَپٲرۍ چھِ بٕڈِ بَبَس خانٛدر. چانیو کَتھیو سۭتۍ کٔر مےٚ یِمن کۄٹھٮ۪ن دَگ. چھُکھ وَنان ہے مےٚ ژوٚل یِمن کاڑٮ۪ن تہِ چانیو کَتھو سۭتۍ. ہے ژَلے نیرے ژَلے تَتھ ہے ژےٚ گٔے دٔلیٖل جایا ژےٚ تھوٚو مےٚ تَتہِ پھیرُن بہٕ چھَس زبان خانَس سۭتۍ پھیران تَوے رٮ۪تھ پَگاہ جلدی موج بیٚرم کَرے بہٕ ییٚتی زبان ہے ژٕ کَمَن اَکھ موٗجوٗب کَران پَک جلدی بنٛد. آ مےٚ چھِ ییٚکیٛاہ دالچیٖن کَلَر پھٮ۪رَن چھِ مےٚ لٲگِتھ، مےٚ چھِ مےٚ نیٖج ٹوٗپۍ لٲگِتھ فَٹافَٹ مےٚ نِش. ہے مےٚ ما لاگہٕ یِم ڈرٛاما کَرنہِ یارٕ، بہٕ چھا پیٛاران پانٛژَن مِنٹَن منٛز ؤنِو.